नमस्कार डैमर नमस्कार Chinimala para go. Hey, never was, man. Какал фильм сейчас? Зуб, душой базу сейчас зим? Тенго какал фильм. Хаби гула сил какал. Хабат. Йогу нужно заметить. Фильм зарпель панчки. Панчки. Лидер. Вы чекаете? Хоба, хоба, шо, приз. Ормин. Сарпан, Джошин. Джошин, вала, Сарпан. Джошин, Джошин. Джошин, ау? Амад Рафик, шейк. डर सा है डर से मोहम्मद रमजान मीर काका थोक दौलते काका फिल्म से जब दुश्मन बदल चुके हैं तेंगो काका दौलते हैं गुलासिल Хобат. Йогу нужно заметить. Фильм «Зарпель панчки». Панчки. Лидер. रोज़ हर चीज़ खतरे तैयार विजिलेंट हमें रहना है आगे पीछे क्या है बाकी कैडर जो है हमारा इंशाल्लाह इंशाल्लाह वो बिल्कुल मैंने देखा बह गए वारहन इलाकन आज नारवा में वोटिंग हो रही है हमारा नेशनल कॉन्फ्रेंस का जहाँ तक कैडर का ताल्लुक है ये बिखरा नहीं है मैं सबको मुबारकबाद देती हूँ कि तुशो पन्नी जाए खड़ा बाकी कैडर मैंने देखे ताचे हिस्स गमज आप चु गुमत एक साइड ब्याक चु बेक साइड गुम लेकिन जहाँ तक नेशनल कॉन्फ्रेंस का सवाल है वो बिल्कुल हटा नहीं है बल्कि वो उधरी खड़ा है हो सकता है कहाँ इस नाराज हमें पहुँचना है उसको साथ लाना है नाराजगियाँ बालातर रखनी है इस जमात को मजबूत बनाना है जब ये जमात मजबूत होगी इंशाल्लाह मुझे उम्मीद है अलायंस भी मजबूत होगी क्योंकि इसकी सरबराही डॉक्टर फारूक साहब कर रहे हैं मगर वन ये सदन यह मीटिंग बुलव जल्दी मज वेलकम तकरीब करान ये वेलकम करान पन्न सरपंचन पन्न पंजन इम रात कामयाब के बनित आए इमन चुस बे पन्ने तरफ मुबारकबाद पेश कर सैन हल्क सुदूर साहिबान मेरे उस्ताद मोहतरम जनाब गुलाम रसूल भट्ट साहब हमारे विजय सरपंच बने बाकी जोमा हमारे मजीद साहब अस्सलाम वालेकुम व रहमतुल्लाह अजीज यूसी फंक्शन ये टेस्ट कर ऑर्गेनाइज बकर क्लियर تِکیٛازِ قانوٗنی طور گژھِ نہٕ کانٛہہ تہِ چیٖز غلط گژھُن یُس یہِ پَتہٕ سرپنٛچ اِلیکشَن چھُ آسان یہِ چھُ آسان نان پارٹی اِلیکشَن اَتھ منٛز چھُنہٕ پارٹی سِمبلَس پٮ۪ٹھ کٕہٕنۍ لَڑاے تَوَے ییٚلہِ 2010 منٛز اِلیکشَن گوٚو مےٚ گٔے پَنٕنۍ سٲتھی واریاہ ناراض تِکیٛازِ مےٚ چَلٲو نہٕ کٲنٛسی کَمپین
مےٚ دوٚپُکھ یہِ چھُ محلہٕ والٮ۪ن واڑٕ والٮ۪ن پَنُن اِلٮ۪کشَن اَتہِ چھُ بہتر اگر یِم اَتہِ برادٔری کٔرِتھ کٲنٛسہِ چُنَن یِم ذِمہٕ دٲری ترٛاوَن تاکہِ محلہٕ گژھِ ڈٮ۪ولَپ یہِ چھُ مُختلِف اٮ۪سَمبلی اِلٮ۪کشَن کھۄتہٕ آسان اِوٕن ڈی ڈی سی اِلٮ۪کشَن یُس راتھ لوٚڑ اَسہِ تَمہِ کھۄتہٕ تہِ مُختلِف آسان تہٕ تِکیٛازِ پانَے چھِ أسۍ قانوٗن بَناوَن وٲلۍ اٮ۪سَمبلی منٛز تَتی چھُ اَسہِ اٮ۪کٹ بَنومُت کہِ یہِ چھُ نان پارٹی پَتہٕ اگر أسی وَنو کہِ یہِ حظ چھُ میون کینڈِڈیٹ نٮ۪برٕ کَنۍ سُہ چھُ میٛانہِ حِسابہٕ تَتھ اٮ۪کٹَس خِلاف حظ آز کیٛازِ سَمے أسۍ ییٚتہِ تِکیٛازِ واریاہ چھِ تِم نَفر خواتیٖن حضرات سانہِ ماجہِ بیٚنہِ تہِ سٲنۍ بٲے تہِ یِمہٕ سانہِ یَتھ پارٹی سۭتۍ یا اَسہِ سۭتۍ ایفِلیٹِڈ ٲسۍ تہِ تہٕ چھِ تہِ چوٗنٛکہِ تِمو زیوٗن یہِ بہٕ کَرٕ کٕلیَر یہِ تِکیٛازِ تِمو زیوٗن یہِ اِلٮ۪کشَن ایز اِنڈِپٮ۪نٛڈَنٛٹ کینڈِڈیٹ ایز پٔر دَ اٮ۪کٹ مگر چوٗنٛکہِ تِمَن سۭتۍ چھُ اَسہِ پٔتمٮ۪ن 18-19 ؤرۍ یَن وۄتھُن بِہُن اَسہِ سۭتۍ چھِ ایفِلیٹِڈ اَسہِ سۭتۍ چھِ پَکان تہٕ اِسلیے چھِ سٲنۍ ذِمہٕ دٲری بَنان کہِ أسۍ کَرو یِمَن سۭتۍ عزت اَفضٲیی پَگاہ ییٚلہِ ڈی ڈی سی یَس نیرِ اِلٮ۪کشَن رِزَلٹ سُہ آسہِ تٔمِس لوٚڑمُت پارٹی سِمبلَس پٮ۪ٹھ سُہ آسہِ سُہ چھُ پارٹی کینڈِڈیٹ مگر یہِ چھُ اَمہِ موٗجوٗب کہِ یہِ گژھِ آسُن پارٹی بالا تر گٔژھِتھ گژھن لُکھ پَنٕنِس واڈَس منٛز جان نَفر چُنُن یُس تِمَن مَدَد کَرِ اگر اَتہِ تہِ پارٹی گرُپِنٛگ گٔے اگر کُنہِ واڈَس منٛز چھِ 10 اَتہِ زینَن 10 ووٹَن پٮ۪ٹھ زینہِ 10 ووٹ وول زینہِ اِلٮ۪کشَن تَتھ چھُنہٕ سُہ صِفت روزان زیادٕ کینٛہہ عزت افضٲیی موٗجوٗب آیہِ سٲری یور حظ اَسہِ کٔر کوٗشِش پَنٕنہِ حِساب بیٖٹھۍ ساروِیو لیٖڈرو کٔر کَتھ تہِ مگر میٛانہِ خیال چھُ یہِ آسان بَڑٕ اِنتِہٲیی کَٹھِن مَرحلہٕ ییٚلہِ کانٛہہ نَفر زینہِ ییٚلہِ مےٚ زیوٗن تَمی دۄہ ژایہِ أسۍ یَتھ مکانَس منٛز 28 ڈسمبر 2008 تَمی دۄہ ژایہِ أسۍ اوس پٮ۪ٹھٕ یَلَے یہِ مکان تِمَن دۄہَن پَتہٕ کوٚر اَسہِ ٹھیٖک مےٚ کٔر گۄڈنِچ مِٹِنٛگ 13 جَنؤری ووگر زیننہٕ پَتہٕ 2 دۄہ تَمام اَفسَر أنۍ مےٚ تَتہِ تَمام اَفسَر سِوایہِ ڈِپٹی کٔمِشنَر 4.5 گَنٹہٕ کٔر مِٹِنٛگ مےٚ حالانٛکہِ مےٚ اوس وایرَل فیٖوَر پَتہٕ ییٚلہِ بہٕ واپَس آس مےٚ آیہِ نہٕ راتَس نِنٛدٕر کینٛہہ مےٚ ووٚن پَنٕنۍ والِد صٲبَن دوٚپُن ژٕ کیٛازِ چھُکھ نہٕ راتَس مےٚ دوٚپمَس بہٕ حظ بَنیٛاس اٮ۪م اٮ۪ل اے مےٚ باسان غلط گوٚو دوٚپُن کیٛازِ یہِ کُس اٮ۪م اٮ۪ل اے وۄنۍ غلط گوٚو اگر نہٕ کِہیٖنۍ کِہیٖنۍ توتہِ نیران 6 ؤری اگر زِندگی آسہِ حظ مےٚ دوٚپمَس غلط حظ گوٚو اَمہِ موٗجوٗب کہِ مےٚ حظ کٔر مِٹِنٛگ راتھ 4.5 گَنٹَن پرٛٮ۪تھ کُنہِ محکمٕچ تہٕ پرٛٮ۪تھ کُنہِ گامَس متعلق تَتہِ نہ حظ چھُنہٕ کِہیٖنۍ مےٚ حظ وٕچھ نہٕ اَکہِ پونٛسُک تہِ پرٛوجَکٹ سِوایہِ یُس أسۍ بَناوان ٲسۍ بُزَر کرٛیٖڈی وانی گام تِلہٕ گام روڈ یہِ اوس تیار بیٚیہِ اوس واری پورہ ساری واری پورہ نہٕ کاوچھک دَردٕ پورہ سُہ یُس بِرٛج وِج تہِ بَنیو بیٚیہِ یہِ کرٛیٖڈی واٹر سَپلاے سِکیٖم مےٚ بَنایے مُفتی صٲب خواجہ بَٹکَر روڈ زِیارتَس پٮ۪ٹھ بہٕ اوسُس تَمہِ دۄہ ریڈیو کَشمیٖرَس منٛز مےٚ اوس نہٕ جویِن کوٚرمُت آز چھِ ہم نے جو ہمارے ساتھ ایفِلیٹِڈ لوگ ہیں ساتھی ہمارے ہیں پارٹی کے ان میں سے بیشتر افراد نے سرپنچ اور پنچ کا الیکشن لڑا تھا اپنے انفرادی طور پہ انڈیپینڈنٹ طور جو ایز پر ایکٹ ہے کیونکہ یہ نان پارٹی الیکشن ہے تو اس لیے جب انہوں نے جیتا تو ہم نے سوچا کہ ہمارا فرض بنتا ہے کہ ایک ہمارے ساتھ ناتا ہے ان کا پارٹی کا ایک دن کی عزت افزائی کریں اور ان کو بتا دیں کہ زمینی حقائق کیا ہیں حالات کیا ہیں کام کیسے کرنا ہے کس طرح سے انصاف سے آگے بڑھنا ہے اور کس طرح سے جس نے ان کے خلاف ووٹ دیا یا جن نے بالکل ووٹ نہیں دیا جب یہ پنچ یا سرپنچ بنے تو سب کے بنے اور یہ جو کام کے تقاضے کیا ہیں ضرورتیں کیا ہیں خاص طور سے مبنی پر انصاف کام کیسے کرنا ہے اور خدا کے خوف اور شریعت کو ساتھ ساتھ رکھ کے کام کرنا ہے میں نے بھی اپنے حساب سے اپنے دور میں کوشش کی سب خطا ہوتے رہتے ہیں ہمارے بھی ہوئیں گے اللہ تعالیٰ معاف کرے گا لیکن جان بوجھ کر کوئی غلط کرنا ہے کوئی ایسی چیز کرنا اس سے کیا ہوتا ہے اس سے لوگوں کا جو اعتبار ہوتا ہے وہ سسٹم سے اتر جاتا ہے اس لیے میں نے ان کو کہا کہ میں نے کہا آپ کام ایسے کریں کیونکہ اب صرف وہ جنہوں نے ان کو ووٹ دیا وہی نہیں بلکہ وہ سارے لوگ جنہوں نے ان کے خلاف دیا یا کسی کو نہیں دیا اب ان کو بھی ان سے امیدیں وابستہ ہوئی ہوں گی تو وہی چیز بتانے کے لیے کہ یہ امید پھر ہر ایک کی ہوتی ہے کیونکہ آپ سب کے بنتے ہیں کوئی ہارتا ہے آپ جیتتے ہیں تو ان چیزوں کو مدنظر رکھنے کے لیے اور کام کے دوران وغیرہ اسی لیے آج ہم نے میٹنگ بلائی تھی اور ان کو یہاں بلایا تھا تو باتیں ہوئیں مجھے خوشی ہے کہ یہ کام کریں گے انشاءاللہ لوگوں کو آرام ملے گا آسائش ملے گی